العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا جد الحسن والحسين أبي القاسم محمد. اللهم صل على محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: إن الحسين مصباح الهدى وسفينة النجاة. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى في هذه وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك وتمتعه فيها. إلهي بحق الزهراء وأبيها وبعلها وبنيها وسر المستودع فيها بعدد ما أحاط به علمك. پروردگارا، شفیع شیخ حضرت زہرا سلام اللہ علیہا سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، ییٚمہِ دُنیا نِزِ باتوبہٕ با ایمان، وقتِ نزع کٔرزِ آسان، فشارِ قبر نِش، وحشتِ قبر نِش تھٲیزِ اَسہِ محفوظ۔ پروردگارا، شفیع امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام، کُلہِ بیمارن مریضن کر شفائے عاجل عطا۔ مد نظر بیمار یتھ محلس منٛز، یتھ گامس منٛز، یتھ علاقس منٛز، حاضرینن منٛز، خدایا، شفیع امام ساجدین علیہ السلام، پروردگارا، یِمو مےٚ آسس التماس کوٚرمُت، تِمن بیمارن، تِہنٛدٮ۪ن بیمارن، ییٚمہِ شب کہِ برکت خدایا، پننہِ شفا خانُک شفا کوٚرُکھ عطا، پننہِ دوا خانُک دوا کوٚرُکھ نصیب۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، یِمن بیٚنٮ۪ن کورٮ۪ن وُنہِ کۄچھِ خٲلی، بحق حضرت فاطمہ زہرا سلام اللہ علیہا، ییٚتھۍ ؤریَس منٛز کر تِہنٛزٕ کۄچھِ آباد، اولاد صحیح و سالم کرُکھ عطا، یِمن اولاد سوٗزتھکھ تِم رچھُکھ از ہر بلا۔ سانٮ۪ن بچن بچین پروردگارا، علمُک تہٕ کامیٲبی ہُنٛد بہار کرُکھ عطا۔ پروردگارا، رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ خدایا، ظلم تہٕ ظٲلم کر فنا۔ پروردگارا، امریکہ جنایتکار، اسرائیل غٲصب کرُن نیست نابود۔ پروردگارا، کارا چنارٕکۍ مومنین، غزہس منٛز مسلمان، پروردگارا، بحق مظلوم کربلا علیہ السلام امہِ ظلمہٕ نِش کرُکھ آزاد۔ پروردگارا، صاحب نظرس تھاو یہِ نیاز قبول۔ یِمو یتھ ماہ محرمس لول بوٚر، سخنی، درہمی، قلمی، نذر و نیاز کوٚرُکھ، جلسن جلوسن منٛز، شبن منٛز شرکت کٔرٕکھ۔ پروردگارا، بحق خانہ امامت، خانہ نبوت، تِہنٛدِ خانہٕ کر بجا تہٕ آباد۔ ییٚمہِ دُنیا نیٖتکھ مومن مومنات، مسلمین مسلمات، اموات حاضرین، تِم کرُکھ غریق بر رحمت۔ پروردگارا، بپاس فاطمہ زہرا سلام اللہ علیہا، سانہِ وقتُک امام کرُن سانہِ عہد ظہور، تسٕنٛدِ نوٗرٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ اسہِ کر حج بیت اللہ، زیارت چہاردہ معصومین پاک علیہ السلام نصیب۔ بر شان حضرت امام سجاد علیہ السلام پرو بلند صلوات۔ صل علی محمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر عطا از یتھ 29 ماہ محرم الحرامُک شب چھُ 1446 ہجری۔ اور خصوصاً یِم ایام یِم تۄہہِ پروردگار عالمینن نصیب کوٚروٕ، توفیق کوٚرنو عطا، یہِ عشرۂ زینبیہ یتھ ناو چھُ، یہِ کرنُک توفیق کوٚر پروردگار عالمینن تۄہہِ مومنین۔ یا مختلف جاین چھُ وٕنکیٚس عشرۂ زینبیہ چلان۔ یہِ چھِ امہِ چیٖزٕچ دلیٖل اسہِ، أسۍ چھِ ہمپٲیی کران حضرت زینب کبریٰ سلام اللہ علیہا۔ کیازِ امتحان اوس حضرت سید الشہداء علیہ الصلوۃ والسلامس روزِ عاشورہ۔ تِمو دیُت امتحان، الحمدللہ تِم گٔے کامیاب۔ یتھ پتہٕ سند چھُ قرآن دِوان، یا ایتھا النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیہ۔ یعنی خدا تہِ چھُ رٲضۍ تہٕ سید الشہداء علیہ السلام۔ صلوات پٔرِو تس ناو۔ مگر وۄنۍ یُس امتحان اوس امہِ کھۄتہٕ تہِ سخت، چونکہ یہِ چھُ عربی اکھ محاورٕ تہِ، ضرب اللسان چھُ اشد من ضرب السیف۔ زبانہِ ہٕنٛدِ زخم چھِ سخت تلوارِ ہٕنٛدِ زخمہٕ کھۄتہٕ۔ لہذا امام حسین علیہ السلامس ٲسۍ زخم تلوارن ہٕنٛدۍ، نیزن ہٕنٛدۍ، تیٖرن ہٕنٛدۍ۔ مگر امہِ پتہٕ یِم زخم آیہِ حضرت اولیاء مکرم جناب زینب کبریٰ سلام، تِم ٲسۍ سخت تریٖن زخم۔ تُہۍ چھِو جناب موسیٰ علیٰ نبینا علیہ السلام ییٚمہِ ساتہٕ کوہ طورس پٮ۪ٹھ کھٔتۍ، پتہٕ آیہِ واپس، اتہِ وٕچھن قوم گمراہ گوٚمُت۔ جناب موسیٰ علیٰ نبینا علیہ السلام روٚٹ بوے پنُن جناب ہارون، تھپھ کٔرنس، ریش روٚٹنس، ترٛووُن زٔمیٖنس پٮ۪ٹھ پتھر۔ دوٚپنس، ژےٚ مےٚ قومہ حوالہٕ کریوے، ژےٚ کیٛاہ کوٚرُتھ؟ جناب ہارون ووٚتھُس، ہے بایا، اگر نہٕ بہٕ ژھۄپہٕ کرٕ ہا، اگر نہٕ بہٕ یہِ لۄکُٹ فتنہٕ برداشت کرٕ ہا، ییٚتہِ آسہِ ہا بوٚڑ فتنہٕ ووٚتھمُت۔ اتہِ چھُ لیکھان، قرآن چھُ ونان، جناب موسیٰ علیہ السلام سُنٛد بٲے دوٚپنس، وۄنۍ چھُنہٕ مےٚ، ژٕ چھُکھ مےٚ لایان، مےٚ چھُنہٕ یہِ مسلہٕ، ژٕ لاے مےٚ، ژٕ کر، دِژ مےٚ تنبیہ کر، مگر یِمن دُشمنن تھی متہٕ لایتم، کیازِ یِم دِنم پامہٕ۔ یعنی جناب ہارون علیہ السلام نبی اوس، نبی خدا، تٔمِس تہِ گوٚو نہٕ برداشت، مےٚ دِن پگاہ دُشمن۔ وۄنۍ وٕچھِو تُہۍ، یۄس وۄنۍ شریکت الحسین بنے، یۄس امام حسین علیہ الصلوۃ والسلام سٕنٛدِ پیغامٕچ پاسبان بنے، رٲچھ در بنے، تٔمِس کۭتیاہ مصائب آسن، توے پیوس ناو تہِ ام المصائب، مصیبتن ہٕنٛز موج، مشکلات تُلِن، سختی تُجن۔ لہذا یہِ عشرۂ زینبیت چھِ تٔتھۍ ہمپٲے۔ واقعاً چھِو خۄش نصیٖب تُہۍ مومنیٖن، تُہۍ جوان، یِم ماجہِ، یِم بیٚنہِ، یِم کورِ، یِم یتھ عشرۂ زینبیس منٛز یِتھ ہمپٲے چھِ کران۔ ییٚلہِ أسۍ ٲسۍ نہٕ کربلا 61 ہجری منٛز، أسۍ ٲسۍ نہٕ، أسۍ گژھو، اگر نہٕ أسۍ عاشورہ دۄہ واتو، حدِ اقل تمہِ پتہٕ ہٮ۪کو مِشن امام حسین علیہ السلامس آبیٲری کٔرِتھ۔ نہ، وُنہِ وقت اگر نہٕ اَسہِ عاشورہ تام امام حسین علیہ الصلوۃ والسلام سٕنٛدِ اصحابن منٛز، مگر بوٗز، هل من ناصر ینصرنی، هل من مغیث یغیثنی، بوٗز۔ لہذا تتھ چھِ پیروی کرٕنۍ یِتھے پٲٹھۍ عملی طریٖقس منٛز۔ أسۍ چھِ مجالس برگزار کران، پیغام بوزان، یِہوٚے گوٚو، أتھۍ چھِ ونان عشرۂ زینبیت۔ انشاءاللہ حضرت زہرا تھٲینو یہِ انشاءاللہ یِم مجالس تۄہہِ محبتہٕ سان بڑٕ واقعاً خلوص سان چھُو کران، خدا تھٲینو یِم پننِس بارگاہس منٛز قبوٗل۔ اور یِمن مجالسن ہٕنٛز برکت کٔرِن خدا اَسہِ رحمت باران عطا۔ اَسہِ چھُ، بہٕ چھُس حالات چھُ کہِ مےٚ چھُ عادت، یہِ عادت کیٛاہ چھُ اُستاد سٕنٛز اَسہِ واقعاً نصیحت کہِ پرٛٮ۪تھ مجلس برونٛہہ گژھِ گۄڈٕ مسئلہ شرعی وَنُن۔ مسئلہ شرعی چھُ وٲجِب بوزُن۔ اکھ مسئلہٕ یُس مےٚ بار بار ہندا سانیو اساتذو تہِ ووٚن، مگر تذکرن أسۍ چھِ اکثر ونان کہِ جلد بٲزی گژھِ نہٕ کرٕنۍ، چھِنہٕ حظ ونان؟ جلد بٲزی کٔمۍ سٕنٛز کٲم چھِ؟ شیطان سٕنٛز کٲم۔ پٔزۍ پٲٹھۍ، مےٚ آسہِ مکان بناوُن، مےٚ آسہِ بچہِ کُنہِ کامہِ ترٛاوُن، مےٚ آسہِ کُنہِ سکوٗلس ترٛاوُن، دپان جلد بٲزی مہٕ کر، مشورٕ کر، پرٛژھ اَتی سکوٗل چھا اصل، یہِ کار چھُ سا اصل، یہِ مُلک چھُ سا اصل، یہِ مثلاً حتیٰ موٚزوٗرۍ تہِ اگر گژھِ توتہِ پرٛژھِ، یہِ لگیا اتھ موٚزوٗرِ، اتہِ ما گژھٮ۪س پگاہ دۄیہِ دُہی واپس۔ لہذا مشورٕ کٔرِو۔ قرآن چھُ ونان، خلق الانسان عجولا، مےٚ بنوو انسان جلد باز، یعنی أمِس منٛز چھُ اکھ فطرت، یہِ چھُ جلد بٲزی کران۔ توے ونان جلد بٲزی گژھِ نہٕ کرٕنۍ کُنہِ کامہِ۔ مثلاً تۄہہِ کوٚروٕ عشرۂ زینبیہ سٹارٹ، کۭتہن سۭتۍ کوٚروٕ مشورٕ، کۭتہن سۭتۍ پرٛژھوٕ، کۭتہن ووٚنوٕ، ادٕ چھُ یہِ کامیٲبی کُن پتہٕ آسان لمان۔ اگر أسۍ جلد بٲزی منٛز نِمو کانٛہہ کٲم کٔرِتھ، یہِ چھُ، اتھ چھُ ضروٗر نۄقصان واتان۔ امیر المومنین، امیر البیان علی ابن ابی طالب، صلوات پٔرِو تس ناو۔ اللهم صل محمد۔ فرماوان کہِ مشورٕ کٔرِو خصوصاً بُزرگن سۭتۍ، یِمن زندگی ہُنٛد تجربہٕ چھُ آسان۔ بہتریٖن مشورٕ، بہتریٖن راے ہیٚیِو، پتہٕ ٲسِو کٲم کران۔ لہذا جلد بٲزی کرٕنۍ کیٛاہ چھِ؟ شیطان سٕنٛز کٲم۔ مگر سون آقا امیر المومنین مشکل کشا علی ابن ابی طالب علیہ السلام فرماوان، پانٛژن جاین چھِ جلدی کرٕنۍ ضروٗری، الا خمسة مواضع۔ یعنی اوٚتام کیٛاہ کوٚر اَسہِ عرض؟ جلد بٲزی چھَنہٕ کرٕنۍ۔ مگر ییٚتٮ۪تھ وَنان سون آقا، سون زُو، سٲنۍ اولاد، سٲنۍ مول موج، أمِس کٔر خۄدا۔ یہِ امام فرماوان، پانٛژن جاین کٔرِو جلدی۔ یعنی یہِ کٲم کرنس منٛز جلدی کٔرِو، یہِ نہ تُہۍ اَتٮ۪تھ تاخیر کٔرِو۔ گۄڈٕنیُک فرماوان امام، الا خمسة مواضع، الجنازة اذا حضرت۔ یہِ چھُ فقہس منٛز تہِ، توے کوٚر مےٚ عرض، ہم چھُ حدیث، ہم چھُ فقہ۔ فرماوان، ییٚلہِ کانٛہہ دُنیا منٛز آسہِ نیران، جنازہ وٕچھ کُنہِ جایہِ، کیازِ یہِ مرُن چھُ پرٛٮ۪تھ کٲنٛسہِ، کل نفس ذائقة الموت۔ لہذا یہِ موت چھَنہٕ پتہ کر یی، صُبحٲے یِیا، شامس یِیا، شیٖنس منٛز یِیا، تاپس منٛز یِیا، روٗدس منٛز یِیا، یہِ یی۔ مگر تُہۍ کیٛاہ کٔرِو؟ جلدی کٔرِو یہِ جنازٕ دفن، یہِ نہ پیٲرِو۔ اَسہِ چھُ اکھ مسلہٕ، بہٕ چھُس بہرحال معٲفی ہٮ۪وان ذٲکِر صٲبن تہِ، خصوٗصاً چھُ اَسہِ یَتھ کٔشیٖرِ منٛز اکھ نوٚو تاونہ بنیو۔ أسۍ چھِ کفن تہِ کران جلدی، پتہٕ غسل تہِ، مگر یُتھُے جنازس منٛز بوٚر، پتہٕ چھِنہٕ أمِس بِچارس ترٛاوان یَلہٕ أسۍ۔ نسا مےٚ چھِ پرٕنۍ زٕ مِصرٕ، ہُہ چھُ وَنان زٕ مِصرٕ۔ اصل روٗد ٲسِن پٮ۪وان، ڈوٹھ ٲسِن پٮ۪وان، یہِ چھُنہٕ مانن وول آسان۔ امیر المومنین سلام علیہ، یہِ چھُنہٕ کانٛہہ عام انسان آسان، دَپان، ہے، جنازٕ تُلِو جلدی۔ کیازِ؟ یہِ حظ چھُ ٲبہٕ لد یہِ انسان، أمِس حظ نیرِ تیُتھ ٲبہ نوٚن، پتہٕ چھُس بِچارس عمرِ بوزُن شُرٮ۪ن، یوٚتام تیٚلہِ زِندٕ۔ یہِ انسان چھُ ٲبہٕ لد۔ کیازِ؟ انسان چھُ اولہ نطفہ، آخرہ جیفہ۔ گۄڈٕنی ییٚلہِ انسان بنیو گنٛدٕ آبہٕ سۭتۍ، مگر ییٚلہِ موٗد چھُ مُردار انسان۔ اگر اتھٕ لٲگۍوُس غسلہٕ بغٲر، اسہِ کیٛاہ کھسہِ؟ غسل۔ لہذا علی علیہ السلام فرماوان، الجنازۃ اذا حضرت۔ ٹھیٖک، ژےٚ چھے وصیت، نہ حظ، مےٚ چھے بُزرگوارن کٔرمٕژ وصیت، مےٚ پٔرۍ زِ مرثیس۔ پَرٕ ہسا پتہٕ پَرٕ امام بارس منٛز دۄہس، مگر گۄڈٕ تُلِوُن یہِ کٔرِوُن دفن۔ یہِ رسمِ دیٖن ترٛٲیِو۔ وٕچھِو، شریعت محمد صلی اللہ علیہ وآلہ وسلم کیٛاہ چھُ اَسہِ وَنان۔ اور یہِ تہِ ووٚن امامن، یہِ کٔرِوُن حوالہٕ زٔمیٖنس، تراب، تراب۔ یہِ ووٚنُن ہواہَس ترٛٲوِوُن، آبَس ترٛٲوِوُن، جنگلَن ترٛٲوِوُن، نہ، یہِ اِنسان کٔرِوُن حوالہٕ زٔمیٖنَس۔ کیٛازِ؟ زٔمیٖن چھُ بہتریٖن امانت آسان۔ یہِ زٔمیٖن چھُ بہتریٖن، تَوَے چھُ نا تُہۍ شاید مضموٗنہِ سرورَس منٛز پَران۔ دوٚپنَس، یا زٔمیٖنا چھُنا کوٚرمَے امانت حوالہٕ۔ کیٛازِ زٔمیٖن چھِ امانت دار۔ وۄنۍ چھُ، ہاں، سوال گوٚو ییٚتٮ۪تھ، تیٚلہِ کیٛازِ کوٚر تِمو لعیٖنو زٔمیٖن؟ ہاں، کٲنٛسہِ زَن دِمو امانت، بیٛاکھ نی تھپہِ، ژٕ کیٛاہ کرکھ؟ اکھ گوٚو نہ یورَے دی، بیٛاکھ گوٚو چھیٖنِتھ نِموس۔ لہذا دپان، زٔمیٖن چھُ امانت دار، یہِ کٔرِو زٔمیٖن حوالہٕ۔ حالانکہ یہِ گوٚو تراب، یُس زن امانت دار چھُ، یُس وۄنۍ سون آگہٕ آسہِ ابو تراب، سُہ کوٗتاہ بوٚڑ آسہِ امانت دار۔ اللہم صل علی۔ بس گۄڈٕنیُک چیٖز، کوٗشِش ٲسِو کران بسم اللہ کٔرِتھ، ییٚمہِ ساتہٕ کانٛہہ گُزریو، ہتا اَتہِ چھُنہٕ یہِ آمُت، وۄنۍ چھُس مثلاً بچہِ نٮ۪بر، فلٲنۍ نٮ۪بر، نہ، اگر مُمکِن گژھِ، کوٗشِش کٔرِو یہِ گۄڈٕ دفن کرنٕچ۔ اِنسانَس منٛز چھِ تِم عٲب۔ اوترَے، یعنی محرمَس منٛز گوٚو أکِس جایہِ، ییٚلہِ یِتھَے پٲٹھۍ دِتُکھ توٗل توٗل، قبرِ منٛز وول جنازٕ، اَتٮ۪تھ گوٚو بٕلڈ تٔمِس۔ پتہٕ پیوٚو واپس کھالُن قبرِ منٛز۔ پتہٕ پیوٚو نوٚو کفن کرُن، پتہٕ پیوٚو نوٚو، پتہٕ پیوٚو پیارُن ییٖتِس کالس تٔمِس بٕلڈ۔ ستن پیٖرن روٗدُس بِچارس تاونس، یہِ ہا کھاجو قبرِ منٛز۔ یہِ ٲسۍتو تھاوان ذہنس منٛز، یا یہِ نہ أمِس پگاہ کانٛہہ عٲب نیرِ۔ یہِ ہا گوٚو بِچار رحمتِ حق، مگر أمۍ سٕنٛدٮ۪ن شُرٮ۪ن نہ بخشن نہٕ پتہٕ۔ توے کوٚر نا مےٚ عرض، مےٚ چھُ امہِ ضربِ تلوارِ کھۄتہٕ ضربِ زبان سخ۔ اکھ جاے چھِ سون زُو فدا امیر المومنین علیہ السلام، صلوات سوزیو تس سٕنٛدِ ناو۔ صلی اللہ۔ دوٚیِم جاے فرماوان اکھ، الصلاۃ اذا آتت، ییٚلہِ نمازِ ہٕنٛز آواز بوزکھ، فوراً گژھ نماز پرٕنۍ، یہِ نہٕ رُککھ۔ نماز ترٛٲوزِ۔ کیٛاہ پتہ یہِ ما آسی زندگی ہٕنٛز ٲخری دور۔ اللہ اکبر کوٚر بٲنگۍ دور۔ کامہِ تھاو أتی، ڈوٗرۍ تھاو أتی، باغ تھاو أتی، زٔمیٖن تھاو أتی، دور اتھ نمازِ۔ پتہٕ وٕچھ خداوند عالم، یِتھ پٲٹھۍ آیت اللہ بہجت اعلی اللہ مقامہ فرماوان، دپان، تُہۍ پٔرِو نمازِ اول وقت۔ اگر نہٕ تُہنٛدۍ دُنیٲوی تہٕ اُخروی مُشکِلات گژھن آسان، مےٚ پٮ۪ٹھ کٔرِو لعنت۔ نماز کیٛاہ چھِ پرٕنۍ؟ وقتس پٮ۪ٹھ۔ وۄنۍ کیٛازِ دِمو طول؟ تٔتھۍ چھُ وَنان قرآن، فویل للمصلین۔ یا وٲل ؤسِنۍ أمِس نماز پرن وٲلِس۔ خدایا، نماز تہِ پٔر، وٲل تہِ چھا؟ دپان سارنٕے نہٕ کینٛہہ، الذین هم عن صلاتہم ساہون، الذین هم یراءون و یمنعون۔ یِم سہل انگٲری کران۔ وقت چھُ، نماز ٹایم ووت، 2 منٹ لگن، وضو کر، ژٕ نماز پٔرِتھ پتہٕ کر کٲم۔ توے اوس ڈاکٹر شریعتی ونان، تِم ٲسۍ فرماوان، نمازِ ؤنِو، یعنی کٲشِر پٲٹھۍ، کامہِ مہٕ ؤنِو مےٚ چھِ، نمازِ مہٕ ؤنِو مےٚ چھے کٲم، بلکہِ کامہِ ؤنِو مےٚ چھے نماز۔ ترٛیٚیِم چیٖز، ییٚلہِ کوٗر گژھِ بالغ، أمۍ سٕنٛدِس عقد کرنس منٛز کٔرِو جلدی۔ نتہٕ گژھن فتنہٕ تہٕ فساد۔ کورِ ہٕنٛدِس عقد کٔرنَس۔ ییٚتہِ وۄنۍ صرف چوٗنٛکہِ مےٚ چھُ موضوع پتہ، یہِ چھُ صرف مسئلہ شرعی کران بیان۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚلہِ مٮ۪وٕ چھُنہ واتان، الحمدللہ تُہۍ چھِو سٲری زمیٖندار، خدا کٔرِنو ببرکت فاطمہ زہرا سلام اللہ علیہا تُہنٛدِس زراعتس برکت۔ ییٚلہِ مٮ۪وٕ چھُنہ واتان، اتھ کیٛاہ کران أسۍ؟ أسۍ چھِ کھورن ژھٕنان۔ اگر نہٕ والو، پیغمبر فرماوان، یا گژھِ یہِ خراب، نتہٕ نِیہِ کانٛہہ ژوٗرِ۔ توے ونان عقد کرنس منٛز۔ ژوٗرِم فرماوان، ییٚلہِ گۄناہ گژھو، خطا گژھو، فوراً ٲسِو استغفار کران۔ اور پوٗنٛژِم جاے صدقہٕ دِنس منٛز۔ اگر صدقہٕ آسہِ دیُن، فوراً دِ۔ یہِ مہٕ سونٛچ، وۄنۍ دِمہٕ صُبحن، وۄنۍ دِمہٕ پگاہ، وۄنۍ دِمہٕ کٲلۍکٮ۪تھ۔ یہِ اوس آیت اللہ اکھ، تٔمِس اوس بچہِ، أمۍ کٔر وصیت، لیکھِتھ تھووُن، پترا یوٗتاہ یوٗتاہ میٖراث بٲگرووُن۔ امہِ پتہٕ اوس رۄپیہِ لچھا، دوٚپُس، یہِ حض دیُتُتھ اتھ امام بارگاہس، ییٚلہِ بہٕ مرٕ، یہِ دیٖزِ یِمنٕے۔ یہِ بچہِ اوس بڑٕ حکیٖم، یہِ اوس دانا، صالح۔ یِمن اوس لالٹیٖن اتھس کٮ۪تھ، یہِ اوس برونٛہہ برونٛہہ پکان، مول اوس پتہٕ پتہٕ۔ أمۍ تُل یہِ لالٹیٖن، أمۍ نیوٗ پتھ کُن۔ مٲلۍ دوٚپُس، ہتا لالٹیٖن ہاو انہِ گوٚٹ ہپٲرۍ، مےٚ چھُنہٕ یِوان۔ دوٚپُس، بابا، یی ژےٚ ونان، یہِ ژٕ پوٚتُس سوزکھ رۄپیہِ لچھ، تہِ دیُتُکھ زندگی منٛزٕے پنٕنۍ وتھ روزی صاف۔ اگر مےٚ پگاہ نیت ڈٔجی، ژٕ چھُکھ انہِ گٔٹہِ منٛز۔ لہذا پننہِ زندگی، لہذا صدقہٕ دِنس منٛز یُتھُے دِلس منٛز گوٚو، بہٕ دِمہٕ یہِ رۄپیہِ 100، رۄپیہِ 1000، فوراً دِ، کیازِ شیطان چھُ اتٮ۪تھ زیادٕ حلول کران۔ یہِ چھُنہٕ صدقہٕ دِوان، اور صدقس چھِ برکات۔ صدقہٕ یُس انسان دی، أمِس چھُ خداوند عالم موت تام ٹٔلراوان۔ لہذا یِمن پانٛژن جاین، اور صدقس منٛز چھُ مہمان تہِ یِوان، ییٚمہِ سٕنٛز ضیافت۔ بس پانٛژھ چیٖز کٔرِم عرض کہِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرماوان، اکھ، ییٚلہِ کانٛہہ مرِ، یہِ دفن کرنس منٛز کٔرِو، ییٚلہِ نمازِ ہُنٛد وقت واتہِ، نماز پرنس منٛز کٔرِو۔ ترٛیٚیِم، ییٚلہِ کوٗر واتہِ، خدا کٔرِن پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس، کورِ ماجہِ مُشکلات آسان۔ ییٚلہِ کوٗر واتہِ یا لٔڑکہٕ واتہِ، ہتا رِوایتن منٛز چھِ کوٗر آمٕژ کہِ أمۍ سٕنٛدِس عقد کرنس منٛز کر جلدی۔ ژوٗرِم، ییٚلہِ گۄناہ گژھِ سرزد، توبہٕ کرنس منٛز کر۔ اور پوٗنٛژِم، صدقہٕ دِنس منٛز کر جلدی۔ پٔرِو صلوات بر محمد و آل محمد۔ گوٚو موضوع چھُ جوان، جوان، جوان کٔمِس چھِ وَنان؟ اکھ جوان گوٚو سِنہٕ حسابہٕ، مثلاً 18 پٮ۪ٹھٕ چھِ أسۍ وَنان 40 تام، یہِ عمر چھِ آسان جوٲنی ہٕنٛز۔ یہِ جوان کٔمِس چھِ وَنان؟ حضرت علامہ ذیشان حیدر جوادی علی اللہ مقامہ۔ تِمو دِژ بہتریٖن مثال، یہِ واضح مثال ؤنِکھ، جوان چھُ پہاڑُک تھزر۔ یعنی ییٚلہِ انسان چھُنہ کھسان، واتان کتھ پٮ۪ٹھ چھُ؟ تھزرس پٮ۪ٹھ۔ کیازِ علامہ ذیشان حیدر جوادی صٲب فرماوان، ییٚلہِ یہِ کھسان چھُ، أمِس چھُ گۄڈٕ ضروٗرت آسان کانٛہہ گژھٮ۪س تھپھ کرُن، کانٛہہ گژھٮ۪س وتھ ہاوُن۔ کُنہِ جایہِ چھُس مول پکناوان، کُنہِ جایہِ چھَس موج پکناوان، کُنہِ جایہِ چھُس اُستاد پکناوان۔ واتان واتان چھُ یہِ اتھ تھزرس پٮ۪ٹھ، پتہٕ چھُس بیٚیہِ أتھۍ پٔستی منٛز واپس وسُن۔ پتہٕ چھَس نہٕ کۄٹھٮ۪ن سۄ ہٮ۪کتھ آسان یۄس اوٚتام ٲس۔ پتہٕ چھُنہٕ سُہ أچھن سُہ گاش آسان، پتہٕ چھَس سۄ نرٮ۪ن سۄ ہٮ۪کتھ آسان کِہیٖنۍ۔ لہذا جوان سٕنٛز بہتریٖن مثال چھُ علامہ ذیشان حیدر جوادی صٲب فرماوان۔ بس جوان کُس گوٚو؟ فرماوان، انما القلب الحدث كالارض الخالية ما القي فيها من شيء قبلت۔ جوان چھُ امیر المومنین علیہ السلام نہج البلاغس منٛز سُہ خط، 31ہِم خط چھُ فرماوان، جوان سُنٛد دِل چھُ خٲلی زٔمیٖن، یِتھ پٲٹھۍ موسمِ بہار زٔمیٖن چھُ۔ فرماوان، یہِ وۄپدٲیِو، یعنی اگر اتھ منٛز تُہۍ گۄلاب تَمیُک بیول وۄپدٲیِو، زِراعت وۄپدٲیِو، اتھ منٛز مٮ۪وُک تُہۍ بیول وۄپدٲیِو، پگاہ بنہِ یہِ یِہوٚے کُل۔ اگر تُہۍ اتھ منٛز بنٛگہٕ ووٚوُ، سوے ووٚوُ، دتُر ووٚوُ، یہِ پگاہ بنہِ یہِ کُل۔ لہذا سونٛچ، یہِ جوان یُس ژےٚ مےٚ برونٛہہ کنہِ چھُے، أمِس جوانس چھے ژےٚ قدر کرٕنۍ۔ کیٛاہ؟ اگر ژےٚ یہِ پوٚز ہیٚچھنوتھن، اگر ژےٚ یہِ الحمدللہ حلال کھیوٚن ہیٚچھنوتھن، قرآن پرُن ہیٚچھنوتھن، عزادٲری، یہِ بنہِ پگاہ یُتھُے۔ وۄنۍ اگر خدا نخواستہ أمِس ژٕ اپُز ہیٚچھنووُتھ، ژوٗر ہیٚچھنٲوتھن، ژٕ یہِ بچہِ ییٚمِس نہٕ وٕنکیٚس واقعاً کانٛہہ وقتٕے چھُ یَلہٕ، تَمہِ باوجوٗد چھُ یہِ فتنن تہٕ فسادن منٛز زیادٕ مبتلا، سُہ چھُ جوان۔ لہذا علی علیہ السلام فرماوان، یہِ جوان رٔٹِوُن اَتھس کٮ۪تھ۔ حضرت امام صادق علیہ السلام فرماوان، علیک بالاحداث، یا بہٕ چھُسو تۄہہِ وصیت کران، بہٕ چھُسو تۄہہِ آرڈر کران، حکم کران، کٔمِس متعلق؟ جوانس متعلق۔ فانہم اسرع الی کل خیر، یِم چھِ زیادٕ گۄنہو کھۄتہٕ ثوابن کُن دوران، خیرس کُن دوران۔ وۄنۍ وٕچھو أسۍ جایہِ گاہ أمِس جوانس، عاشوٗرٲیی جوان کُس۔ اگر أسۍ وٕچھو خود خیمہ ابا عبداللہ الحسینس منٛز کۭتیاہ جوان ٲسۍ۔ جناب ابا الفضل العباس علیہ السلام، جناب علی اکبر علیہ السلام، امام حسن علیہ السلام سٕنٛدۍ بچہِ، یِتھے پٲٹھۍ جناب جعفر طیار سٕنٛدۍ بچہِ، جناب عقیل سٕنٛدۍ بچہِ، یعنی یِم تمام ٲسۍ جوٲنی ہٕنٛدِس عروجس منٛز یا کھسوٕنۍ جوٲنی ٲسۍ۔ یِمو کۭژاہ کٲم کٔر۔ امام حسین علیہ السلامن ییٚلہِ گۄڈٕنیُک کوفس منٛز سوٗز پنُن سفیر، سُہ تہِ اوس جوان، قیس ابن مسعر سُہ آو۔ لہذا یہِ جوان کیٛاہ چھُ؟ عاشوٗرٲیی جوان سٕنٛز صفات بوٗزِو وۄنۍ۔ جوان، عاشوٗرٲیی جوان کُس گوٚو؟ عاشوٗرٲیی جوان، عاشوٗرٲیی جوان چھُ سُہ یُس خیمہ امام حسین علیہ السلامس منٛز ژاو۔ تُہۍ چھِو سٲری زانان، بوٗزوٕ تہِ علماء کرامن نِش، ییٚمہِ ساتہٕ سید الشہداء علیہ الصلوۃ والسلام چھِ شب عاشورہ خیمس منٛز اژان، پتہٕ پوٚرُن خطبہٕ، دوٚپُکھ، نیٖرِو، یِم چھِ میانہِ خوٗنٕکہِ تشنہٕ، نیٖرِو تُہۍ۔ اور بہٕ چھُسو تۄہہِ ضمانت دِوان، بہٕ کرو پگاہ پننِس جدس حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم نِش تۄہہِ شفاعت۔ ژون کوٚرُن ژھتہٕ۔ اتہٕ ییٚلہِ بیٚیہِ کوٚرُن پتہٕ روشن، اتہِ وٕچھن نہ کٕہٕنۍ جوان چھُنہٕ درٛامُت، کانٛہہ چھُنہٕ درٛامُت۔ امہِ پتہٕ چھُ امام حسین علیہ الصلوۃ والسلام یِمن کُن خطاب کران۔ توجہ تھٲیزیو، ییٚتٮ۪تھ کرٕ اکھ جملہٕ عرض، صلوات پٔرِو وآلِ محمد۔ امام حسین چھُ کالہٕ فریاد دِوان، نیٖرِو۔ مگر عصرِ عاشور چھُ مقتل لیکھان، اتہِ چھُ امامس ییٚلہِ نہٕ کٕہٕنۍ روٗد، صدا دیُتُن، ہل من ناصر، مےٚ چھُنہ کانٛہہ مدد کرن وول۔ این الفرسان الحجا، ہیا میانیو شیرو، ہیا کتہِ چھِو؟ بے آلوا چھُسو کران، تُہۍ چھِو نہٕ مےٚ جواب دِوان۔ امام حسین علیہ السلامس کرو أسۍ عرض، یا ابا عبداللہ، کالہٕ ہے تۄہہِ ووٚنوٕ، نیٖرِو، مےٚ چھَنہٕ ضروٗرت، از کیٛازِ چھِو وَنان ؤلِو؟ وٕچھِو، عاشوٗرٲیی جوان کم گٔے۔ امام حسین علیہ السلام چھُ اکھ لاجِکلی جواب دِوان، اکھ عقلی جواب دِوان، فرماوان، چوٗنٛکہِ میون خیمہٕ چھُ پاک بازن، مےٚ دیُت کالہٕ صدا، نیٖرِو، بہٕ اوسُس دپان، یتھ خیمس منٛز گژھِ نہٕ ناپاک آسُن۔ اگر ٹھیٖک چھُ، صُبحن کیٛازِ دیُتُس صدا؟ اَتہِ اوس عمر سعد سُنٛد ناپاک لشکر۔ امام فرماوان، پٔزۍ پٲٹھۍ چھُ ناپاک لشکر، مگر بہٕ اوسُس آلو کران، کانٛہہ پاک باز گوٚژھ نہٕ اتھ منٛز آسُن، سُہ گوٚژھ نہٕ جہنمس گژھُن۔ یِم گٔے عاشوٗرٲیی جوان۔ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ گۄڈٕنِچ صفت کیٛاہ چھُ أمِس جوانس؟ أمِس چھُ گۄڈٕنیُک آسان ارتباط پننِس وقتہٕ کِس امامس۔ یہِ چھُ گۄڈٕنِچ صفت أمِس۔ لہذا چھُ توے یہِ جوان صُبحٲے ؤتھِتھ نمازِ پتہٕ دعائے احد پران۔ یہِ جوان چھُ دعائے امام زمان پران۔ أمِس کانٛہہ تہِ مُشکِل یِوان، یہِ دِوان فریاد، یا صاحب زمان۔ ارتباط چھُس آغس۔ أمِس چھُ رٲبطہٕ پننِس وقتہٕ کِس امامس سۭتۍ۔ کمہِ ذٔریعہٕ؟ ڈائریکٹ یا امام کٲنٛسہِ نِش؟ نہ، اکھ دعا کہِ ذٔریعہٕ، دعا کہِ ذٔریعہٕ۔ پرٛٮ۪تھ وِزِ ییٚلہِ تٔمِس کینٛہہ آسان، یہِ چھُ صدا دِوان، یا صاحب زمان، أمۍ سٕے پننِس آگس کران۔ چاہے سُہ جوان لڑکہٕ آسہِ یا کوٗر آسہِ، کٕہٕنۍ فرق چھنہٕ۔ دوٚیِم چھُ أمِس آسان، صدقہٕ چھُ یہِ دِوان پرٛٮ۪تھ دۄہ، دَپان، خۄدایا، میون امام تھٲیزٮ۪ن سلامت۔ ترٛیٚیِم ارتباط چھُ أمِس تقلید ہٕنٛدِ ذٔریعہٕ آسان۔ اگر جوانس آسہِ نہٕ تقلید، یہِ چھُ گمراہ۔ یہِ جوان چھُ ہدایتہِ نِش دوٗر گژھان۔ تقلید چھےٚ کیٛاہ؟ تقلید گٔے یِم کامہِ اَسہِ انجام چھِ دِنۍ، یِم چھِ اَسہِ پرکھاوٕنۍ، اَتھ چھِ کاہ وٕٹہٕ لاگٕنۍ۔ مےٚ چھا وقتُک امام اَتھ رٲضی کِنہٕ؟ اگر بہٕ ودان چھُس، یہِ ودُن چھا مےٚ امامس پسند؟ اگر بہٕ دعا چھُس پران، یہِ چھا پسند؟ اگر بہٕ عزادٲری چھُس کران، یہِ چھا پسند؟ اگر بہٕ مجلس کران، یہِ چھا پسند؟ وۄنۍ کِتھ پٲٹھۍ ونو امام علیہ السلامس، آقا، ژٕ چھُکھ نہٕ اَسہِ برونٛہہ کنہِ، تیٚلہِ کٔمِس ونو؟ فرماوان امام علیہ السلام، یِم تۄہہِ وقتٕکۍ علماء چھِو، خصوصاً یِمن نہٕ ہوائے نفس چھُ، یِم عالم چھِ، یِم شرٲیِط تھاوان چھِ، تِمن کُن کٔرِو رجوع۔ حضرت آیت اللہ حسن زادہ آملی اعلی اللہ مقامہ فرماوان، سُہ اوس ہمیشہِ وصیت کران، ہیا لُکو، ہیا لُکو، تلا کن دٲرِو رہبر معظم سٕنٛدٮ۪ن کتھن۔ کیازِ؟ فرماوان، یِتھ پٲٹھۍ یہِ کن چھُ داران امام زمان سٕنٛدٮ۪ن کتھن۔ لہذا عاشورٲیی جوان چھُنہٕ أنٛدی تقلید کران۔ سُہ چھُنہٕ وَنان، نہ، مےٚ اوس بٕڈِ بب، پَرٕ بٕڈِ بب، فلٲنۍ یہِ کٲم کران، بہٕ کیازِ ترٛاوٕ؟ نہ، یہِ چھُ دَپان، مےٚ کیٛاہ چھُ وقتُک امام سُنٛد آرڈر، تَتھ پٮ۪ٹھ چھُ یہِ فالو کران۔ اگر یہِ اَتٮ۪تھ مون أمۍ امام سُنٛد، أمۍ سٕنٛز نٮ۪ماز بٲطِل، أمۍ سٕنٛز عبادت بٲطِل۔ کیازِ؟ اَسہِ چھُ امام سُنٛد حُکم، اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ خداے سٕنٛز اطاعت، رسول سٕنٛز، اولی الامرن ہٕنٛز اطاعت۔ اور سُے اولی الامر اَسہِ وَنان کہِ ییٚلہِ نہٕ بہٕ آسو تۄہہِ برونٛہہ کنہِ، تِمن کُن کٔرۍزیو رجوع، یِم سانہِ طرفہٕ آسن تۄہہِ وَتھ۔ بس گۄڈٕنیُک چھُ أمِس یہِ۔ دوٚیِم چھُ أمِس عاشورٲیی جوانس منٛز صبر آسان، استقامت آسان۔ کیازِ قرآن چھُ وَنان، وبشر الصابرین۔ یِم تٔمِس حوادث یِن، مُشکِلات یِن، یہِ چھُ صبر کران تِمن پٮ۪ٹھ۔ صبر کران کتھ مُقابل؟ گۄناہ کرنس۔ جوان ہیٚکہِ گۄناہ کٔرِتھ، مگر کران چھُنہٕ۔ دَپان، بہٕ کیٛاہ جواب دِمہٕ پگاہ امام زمان علیہ الصلوۃ والسلامس؟ اگر کاش، توجہ تھٲیزیو، تۄہہِ بُزرگوارن چھُ سَنان، خصوصاً یِمن جوانن، رحمہ اللہ، تُہۍ چھِو صاحب علم۔ اگر وٕنکیٚس امام علیہ الصلوۃ والسلام کٲنٛسہِ ہٕنٛدِس گرس نزدیٖکی پتہٕ کرِ ٹھُک ٹھُک، یہِ بوٗزِو یہِ کتھ، یہِ چھُ ضمیٖر پننِس دیٖزیو اجازت۔ جواب چھُنہٕ مےٚ ضروٗرت، جواب ہیٚزیو تُہۍ پننِس پانس۔ پتہٕ کرِ امام ٹھُک ٹھُک کرِ، بیل کرِ، دپس، کُس حظ چھُ؟ دپی، بہٕ حظ چھُس وقتُک امام فاطمہ زہرا سلام اللہ علیہا سُنٛد فرزند۔ تلہ دروازہ تراو۔ کۭتیاہ تراون دروازٕ امامس؟ خبر یہِ جوان ما دورِ، آگا اکھ منٹ، گۄڈٕ ژھٕن بہٕ یہِ موبایل فارمیٹ۔ امام گوٚژھُن نہٕ وٕچھُن اتھ منٛز کم بلاے چھِ، فری فایر کپٲرۍ چھُ، پب جی کپٲرۍ چھُ، کُس بُتھ دی امام علیہ السلامس؟ کُس ہیٚکہِ دروازٕ امامس جلدی ترٛٲوِتھ؟ اگر چھُ کانٛہہ واقعاً چھُ سُہ خۄش نصیب، انشاءاللہ تُہۍ چھِو سٲری، مگر بہٕ چھُس وَنان تِمن یِم امامس پیارناوان، ٹھٔہر سا آگا، گۄڈٕ چھُسے بہٕ أنٛدرٕ، مےٚ ما چھُ تیُتھ کانٛہہ چیٖزا تھوٚومُت ییٚمہِ سۭتۍ ژٕ ناراض گژھکھ۔ ییٚلہِ یہِ جوان آو، پنُن ڈِوایس، لیپ ٹاپ، موبایل تمام تھٲیِن خٲلی، وَلہٕ آگا اَژ وۄنۍ، اَتہِ وٕچھُن وقتُک امام نہٕ۔ آلو کوٚرنس، آگا ژٕ کوٚت گوٚکھ؟ دوٚپُس، ہے، بہٕ ہا پیارنوتھس۔ لہذا عاشورٲیی جوان چھُ سُہ، ییٚمِس ییٚمہِ ساتہٕ آلو کرِ آگا، یہِ گژھِ کھڑا۔ یہِ گژھِ نہٕ دَپُن، نہ، فلٲنِس چھُم ظُلُم کوٚرمُت، فلٲنِس چھِم پونٛسہٕ رٔٹمٕتۍ، فلٲنِس چھُم یِتھ پٲٹھۍ کوٚرمُت، بہٕ کُس جواب دِمہٕ؟ اگر امام مےٚ دَپہِ، ژےٚ ییٖژاہ گۄناہ چھی کٔرمٕتۍ، بہٕ کُس جواب دِمَس؟ لہذا مقابلن منٛز، نفسٲنی خواہشاتن منٛز۔ تُہۍ وٕچھِو جناب یوسف علیٰ نبینا علیہ السلام، ییٚلہِ زلیخا پننِس مکرس منٛز، فریبس منٛز پھسو، حکم آس جناب یوسف، ژل دروازن کُن۔ کٔمۍ سٕنٛدِ خٲطرٕ ژوٚل؟ خۄداے سٕنٛدِ خٲطرٕ۔ اور ییٚلہِ جناب یوسف پاک اوس، تیٚلہِ اوس اکھ اکھ دروازٕ یَلہٕ۔ أمِس جوانس چھُنہٕ پتہٕ کانٛہہ مُشکِل گژھان، کانٛہہ دروازٕ چھُنہٕ أمِس بنٛد روزان، اگر یہِ حقیٖقتن منٛز آسہِ صبر تہٕ استقامت کرن وول، گۄنہن نِش دوٗر روزن وول۔ ترٛیٚیِم چیٖز گژھِ آسُن أکِس جوانس، سیاست گژھِ آسٕنۍ۔ اکثر چھِ آز ونان، "ہے، سیاست کیٛاہ دیٖنس سۭتۍ کرُن؟" ہاں، اکھ سیاست یۄس امام خمینی رحمۃ اللہ علیہ ووٚنُکھ، اگر ژےٚ کیٛاہ آسہِ، ژٕ چلاو دیٖن، پر نٮ۪ماز، تھاو روزٕ، ژےٚ کیٛاہ دیٖنس سۭتۍ؟ تٔمۍ ووٚن تٔمِس جملہٕ فارسی پٲٹھۍ، دوٚپنس، یہِ سیاست گٔے پدر سوختگی۔ یعنی یہِ چھُ فارسیَس منٛز بڑٕ بُرٕ لفظ یِوان ماننہٕ۔ امامن دوٚپُس، آ، چٲنۍ سیاست آسہِ چٲنۍ پدر سوختگی، مگر میٲنۍ سیاست چھِ میون دیٖن۔ یُس یہِ زیارت عاشورہ چھُ نا کران، امام خمینی رحمۃ اللہ دوٚپ، ژےٚ کتہِ ہیٚچھِتھ یہِ سیاست؟ دوٚپُن، زیارت عاشورہ۔ یہِ گژھِ جوان آسُن سیٲسی بصیرت، أمِس گژھِ آسُن فکرِ تران دُشمن کپٲرۍ ہیٚکہِ حملہٕ کٔرِتھ، دُشمن کِتھ پٲٹھۍ ہیٚکہِ وارِ۔ پٲٹھۍ جناب نافع بن ہلال اوس، یہِ گوٚو شب عاشورہ امام حسینس پتہٕ پتہٕ۔ دوٚپُس، نافع، ژٕ کیٛازِ مےٚ پتہٕ پتہٕ پکان؟ دوٚپُس، آقا، بہٕ چھُس کھوژان، یِم چھِ تیٖتیٛاہ شدیٖد، یِم گٔژھۍ نہٕ راتھ کیُتھُے تۄہہِ پٮ۪ٹھ حملہٕ۔ یہِ گٔے بصیرت۔ لہذا سیاست گژھِ آسٕنۍ، دیٖن گژھِ أمِس جوانس، عاشورٲیی جوان گژھِ آسُن۔ یہِ گژھِ نہٕ أزکِس میٖڈیاہس نِش بے خبر آسُن۔ البتہ غلط مثلاً کمنٹس کرِ، غلط شیئر کرِ، غلط پوسٹ، نہ، اتھ چھُ جواب دیُن پگاہ پروردگار عالم سٕنٛدِس۔ صلوات پٔرِو آلِ محمد۔ یا محمد۔ با اجازت۔ ژوٗرِم، أمِس فرماوان پس گۄڈٕنیُک ارتباط خۄدایَس سۭتۍ، دُعا کہِ ذٔریعہٕ، صدقہٕ کہِ ذٔریعہٕ۔ اِنسان گژھِ خۄدایَس سۭتۍ تھاوُن دِل تقلیٖد ہٕنٛدِ ذٔریعہٕ۔ دوٚیِم کوٚرُم عرض، صبر گژھِ أمِس آسُن، استقامت۔ قرآن چھُ وَنان، یِمو استقامت کٔر، تتنزل علیہم الملائکہ، تِمن چھُ ملائکہ نٲزِل گژھان۔ یِتھ پٲٹھۍ استقامت کٔر جمہوٗری اسلامی ایران، تمام دُنیہٕکۍ یِم تہِ دُنیہٕکۍ اصلی دہشت گرد چھِ، تِم گٔے ناکام۔ کیازِ تِمو ہیوٚک نہٕ ایران چہِ استقامتس کانٛہہ تہِ خلل واتنٲوِتھ۔ ترٛیٚیِم آگٲہی سیٲسی گژھِ أمِس آسٕنۍ بصیرت۔ ژوٗرِم، أمِس گژھِ نظٲمی اکھ آسٕنۍ بالکل، یہِ گژھِ آسُن تیار، رزم گژھِ آسُن۔ مثلاً أزیُک جوان، یہِ گژھِ جِم تہِ گژھُن، الحمدللہ، نہ کہِ پتہٕ پھٕٹرایہِ گرِ لبہٕ تمہِ خٲطرٕ نہٕ، نہ، یہِ گژھِ تیار روزُن، یہِ گژھِ واک کرُن۔ کیازِ ییٚلہِ تُہۍ پننِس جسمس وٲتِو، تیٚلہِ ہیٚکِو تُہۍ معنویت تہِ پٲدٕ گٔژھِتھ۔ یُس جوان گرا کوٚٹھِس آسہِ دود، گرا میادس، گرا کلس، سُہ کیٛاہ خٲر واتنایہِ دیٖنس؟ مگر یُس جوان طاقتور آسہِ، ماشاء اللہ، تٔمِس آسہِ خداوند عالم سٕنٛدِس اتھ بارگاہس منٛز، توے ونان امیر المومنین علیہ الصلوۃ والسلام جناب کمیلس اتھ دعائے کمیلس منٛز، دعا کر کیٛاہ؟ قوِ علی خدمتک جوارحی۔ پروردگارا، مےٚ دِ سا قوت یِمن پارٹس آف باڈین میانٮ۪ن، بہٕ ہٮ۪کہٕ چٲنۍ اصل پٲٹھۍ عبادت کٔرِتھ۔ تُہۍ وٕچھِو، یُس جوان آسہِ نا واکس تہِ نیران، جِم تہِ گژھان، الحمدللہ کھٮ۪وان تہِ اصل پٲٹھۍ، بہتریٖن غذا آسہِ استعمال کران، تِمن چیٖزن نِش آسہِ کران پرہیز یِم تٔمِس بٮ۪مار کرن۔ تُہۍ وٕچھِو، یہِ جوان چھُ عبادتس منٛز تہِ اصل آسان، یہِ چھُ عزادٲری منٛز تہِ اصل آسان، یہِ چھُ خدمت دیٖنس منٛز تہِ برونٛہہ برونٛہہ۔ ییٚمِس جوانس بِچارس بلڈ پریشر آسہِ کران ہاے، کران لو، کران شُگر، سُہ کیٛاہ کرِ دیٖنس منٛز؟ لہذا امہِ خٲطرٕ کیٛاہ چھُ فرماوان؟ امہِ خٲطرٕ کر رزم، طاقت بناو، قوت بناو، تِم چیٖز کھےٚ یِم ژےٚ پروردگار عالمیٖنن حلال تھٲوۍ۔ اور پوٗنٛژِم، معرفت گژھِ آسٕنۍ أمِس دیٖنٕچ۔ بس آز چھُ اکھ بوٚڑ تاونہ، آز چھِ لُکھ علماہن سۭتۍ دوٗر ژلان۔ وجہ کیٛاہ؟ اتھ منٛز کیٛاہ وجہ چھُ؟ ذرا سٔنِو، کیٛازِ چھِ لُکھ علماہن نِش ژلان؟ اکھ عام نفر آسان، ییٚمِس نہٕ دیٖنُک دی دال تہِ چھُ پتہ، سُہ چھُ تِم کتھٕ کران، آسان کتھ حوزہ علمس منٛز پوٚرمُت چھُنہٕ پتہ، اور تٔمۍ سٕنٛدِ سۭتۍ کۭتیاہ فتنہٕ تہٕ فساد چھِ پگاہ یِوان وجوٗدس۔ نہ، یہِ جوان گژھِ علماہن سۭتۍ وۄتھُن بِہُن۔ آز چھُو تۄہہِ دوٗر کینٛہہ، کانٛہہ سوال آسہِ، مےٚ آسہِ نہٕ پتہ، مولوی صٲبس ووٚن، مولوی صٲبس، تُہۍ ہیٚکِو ڈایریکٹ ای میل کٔرِتھ، کٔژَن تام گٲنٛٹن منٛز دِیو تُہۍ پنُن مجتہد جواب۔ آز چھُ ژھانٛڈُن، بہٕ ہٮ۪مہٕ بیٚیِس نفرس جواب۔ کتاب اسلام، اسہِ مۄکلیو بیٛاکھ یہِ، أسۍ چھِنہٕ وۄنۍ مطالعہ کران۔ یُس أسۍ آز یِم فتنہٕ فساد چھِ وٕچھان، یہِ کَمہِ سۭتۍ؟ بوٗز، بوٗز، بوٗز۔ ژےٚ کَتہِ ووٚنُے؟ مےٚ حظ بوٗز۔ ژےٚ کَتہِ سا ووٚنُتھ؟ مےٚ حظ بوزُن، بوزُن گوٚو یَتھ دیٖنَس، ییٖتِس کالَس اَصٕل چیٖز ووت نہٕ اَسہِ نِش۔ پَتہٕ ؤنۍ تو کٲنٛسہِ، تَلہ کَتھ کِتابہِ منٛز اوس یہِ لیکھِتھ، کَتھ ہے ؤنِتھ؟ ہے نہ سا، مےٚ کَتہِ اوس یہِ پوٚرمُت؟ مےٚ اوسُے بوٗزمُت۔ امام رہبر معظم حضرت سید علی خان، صلوات پٔرِو تس۔ تِم فرماوان، بہترین دوست چھو کتاب۔ کتاب پٔرِو، عادت کٔرِو، صبحٲے شامس حدِ اقل اکوے ورق، زٕے زٕے ورق پٔرۍتو، مگر پٔرِو کتاب۔ اگر نہٕ یہِ کتاب تُہۍ پٔرِو، واقعاً گٔژھِو تُہۍ تباہ۔ رہبر معظم چھُ پرٛٮ۪تھ دۄہ وٕنکیٚس اتھ ایجہِ منٛز تہِ مطالعہ کران۔ سٲنۍ مجتہد، تۄہہِ آسیو وٕچھمُت، آز ما چھُ وۄنۍ ژوٗرِ کانٛہہ چیٖز؟ یہِ بِچارن تیوٗتاہ بوٚڑ شیٖشہٕ آسان لٲگِتھ، توتہِ آسان کِتاب اتھس۔ لہذا کِتابن مُتعلق ویب سایٹ وٕچھِو، اسلام چہِ کۭژاہ چھِ۔ اگر وۄنۍ ڈِوایسٕے چھُ اتھس کٮ۪تھ، ویب سایٹ وٕچھِو اسلامٕچ، یُس سوال آسہِ، أسۍ ہٮ۪کو بہتریٖن طریٖقس منٛز اتھ جواب۔ دُشمنس اگر جواب چھُ دیُن، دُشمن اگر پاوُن چھُ أمِس عاشوٗری جوانس، یہِ کٔرِن مطالعہ، پتہٕ ہیٚکہِ یہِ جواب۔ یہِ مہٕ ؤنِن، فلٲنۍ ووٚن، فِستٲنۍ ووٚن، بوزُن، بوزُن، نہ، تمہِ سۭتۍ چھُ فتنہٕ تہٕ فساد وۄتھان۔ شیٚیِم چھُ أمِس عاشوٗرٲیی جوانس منٛز خلوٗص گژھِ آسُن۔ واقعاً یتھ چیٖزس منٛز نہٕ خلوٗص آسہِ، سُہ چھُ تباہ گژھان۔ بیٚیہِ گژھِ آسُن ارادت دِلہٕ سۭتۍ اہلِ بیت علیہم الصلوۃ والسلام۔ عقیٖدٕ گژھِ آسُن کلامس منٛز، دِلس منٛز۔ ارادٕ گژھِ آسُن، نسا مےٚ چھُ حلِ مُشکِل کرن وٲلۍ اہلِ بیت علیہ السلام۔ نا اُمید چھُنہٕ أمِس جوانس گژھُن۔ یِتھے پٲٹھۍ گژھِ آسُن أمِس شجاعت۔ شجاعت کتھ چھِ ونان؟ شجاعت گٔے بہادری۔ مگر کۄس بہادری؟ اگر ژٕ کٲنٛسہِ، توجہ تھٲیزیو، بہادری کتھ چھِ ونان؟ اگر ژےٚ میلی موقعہٕ پننِس دُشمنس پٮ۪ٹھ وار کرنہٕ خٲطرٕ، ژٕ بخشکھ، یہِ گٔے شجاعت۔ کٲنٛسہِ نسا دیُت نہٕ مےٚ وقتس، مےٚ آسہٕ رۄپیہِ 10 ضوٚرتھ، کتھ ٲسٕم ضوٚرتھ، أمۍ دیُت نہٕ مےٚ، مگر وۄنۍ چھُ أمِس ضوٚرتھ۔ اگر ژٕ أمِس رۄپین 10 ہٕنٛز مدد کرکھ، ژٕ چھُکھ شجاع۔ شجاعت گٔے یہِ، شجاعت چھُنہٕ لڑٲے۔ اور بیٚیہِ گژھِ آسُن پاک دامن۔ بوٚڑ اکھ مُصیٖبت چھُ وٕنکیٚس یہِ پاک دامنی۔ یِمو موبایلہٕ کیو ذٔریعو یا ارتباط کیو ذٔریعو، یعنی یہِ اسہِ پنٕنۍ بچی ٲس نا برونٛہہ سمجھان 30 وُہٕرۍ، سۄ چھِ آز 5 ؤری بچی سمجھان۔ یعنی یہِ چھُ بوٚڑ اکھ مُصیٖبت وٕنکیٚس۔ یعنی تِم چیٖز لٔگۍ بچن منٛز، بہٕ دَپہٕ نہٕ مول موج چھُ اتھ منٛز، نہ، کوٗشِش کٔرِو۔ مثلاً بچن روٚٹ سکوٗلکُے، روٚٹُن یہِ موبایل اتھس کٮ۪تھ، کۭتیاہ ایڈ چھِ اتھ یِوان؟ یِمن ایڈن کیٛاہ چھُ آسان پٔتۍ کِنۍ یِمن بیک گراوُنٛڈ؟ چھُ ذہن کرُن أمۍ سُنٛد جلدی بلوغ۔ لہذا وٕنکیٚس چھِ زیادٕ ضروٗرت کہِ أسۍ گٔژھۍ پاک دامن آسٕنۍ۔ یہِ چھُ پاک دامن یِمس اکھ ایرانس منٛز اوس شخص اکھ، أمِس اوس بچہِ پران امریکہس منٛز۔ ییٚلہِ یہِ واپس آو، وۄنۍ دوٚپُس مٲلۍ، گوٚبریا، ژٕ ہا ووتُکھ، خانٛدرس چھُکھ الحمدللہ بالغ گوٚو، بہٕ کرے خانٛدر۔ أمۍ دوٚپُس، اَدٕ ٹھیٖک حظ چھُ، بہٕ چھُس تیار، مگر بہٕ کرے نہٕ ییٚتہِ خانٛدر، بہٕ کتہِ کرے؟ امریکہس منٛز۔ مول چھُ دَپان، ہے، أسۍ نہ لگو نہٕ تِمن۔ تٔمۍ سٕنٛز زبان اکھ، تِہُنٛد کلچر اکھ، تِہُنٛد وۄتھُن بِہُن اکھ۔ أسۍ نہ لگو نہٕ تِمن۔ دوٚپُس، ہے، ییٚتہِ چھُ معموٗلی۔ اگر ییٚتہِ کٔشیٖرِ ہُنٛد اَنہِ نا بامبے پٮ۪ٹھ، سُہ آسہِ رایل خاندانٕچ کوٗر۔ بَڑِ توتہِ کیٛاہ وَنوس أسۍ؟ کیٛازِ؟ کیونکہ کلچر چھُنہٕ رلان۔ أکِس جایہِ یِتھَے پٲٹھۍ، مولوی صٲب، مےٚ دِیِو معٲفی، بہرحال چھُ اُستاد ییٚتٮ۪تھ، أمۍ سٕنٛدِ سلامتی خٲطرٕ پٔرِو بَڑِ صلوات۔ اللهم صل على۔ تَوَے کوٚر مےٚ عرض، بُزرگن چھُ ضروٗری آسان مشورٕ ہیوٚن۔ شخصن أکۍ خاندارِنۍ اَتہِ نیٚبرٕ پٮ۪ٹھ کَتھ تام جایہِ، پَتہٕ آس ہَشہِ نۄشہِ وۄنۍ یَتھ کِچنَس منٛز، یہِ ٲس کھڑا کھٮ۪وان بَتہٕ۔ یِمن چھُ پَنُن عادت۔ یہِ ہَش ؤژھٕس، دوٚپنَس، "پَتھر کھاو۔" کیٛاہ ووٚننَس؟ ہُمۍ تُل پَلیٹ تہٕ لَگوونَس۔ دوٚپمَس، "ہے، ژےٚ کیٛاہ گوٚے؟" دوٚپمَس، "ہے، یہِ چھُ مےٚ دَپان کَنہِ کھےٚ۔" ہۄ کیٛاہ ٲس وَنان؟ "پَتھر بِہِتھ کھےٚ۔" لہذا یہِ اوس أمِس سمجھاوان، گوٚبریا، اَسہِ نا لَگہِ نہٕ نیٚبرِم کوٗر۔ أمۍ مون نہٕ کِہیٖنۍ۔ بہرحال گوٚو یہِ پننہِ حسرٕ فقیٖرن، پیٖرن، آستانن، بچس چھُنہٕ اثرا گژھان۔ تہٕ وۄنۍ ژھٕنُس بلاے، وۄنۍ سا گژھو توتہِ، کرٕ بہٕ زیارت حضرت امام رضا۔ خدا کٔرِن اَسہِ انشاءاللہ نصیب۔ دپان گوٚو آغہٕ سٕنٛدِس اتھ دربارس منٛز۔ اتہِ ٲس امہِ دۄہ چلان بازسٲزی، یِم ٲسۍ حرم شیران۔ اتہِ ٲسۍ نہٕ پرٛٮ۪تھ کٲنٛسہِ دِوان اندر اژنہٕ۔ وۄنۍ چوٗنٛکہِ یہِ اوس تہرانس منٛز روزن وول، یہِ اوس جان امیج، یہِ اوس رۄپیہِ وول اوس، یِمن دِژٕکھ زٕ ٹِکٹہٕ، دوٚپُکھ سا گٔژھِو تُہۍ زٕ۔ ییٚلہِ اندر ژاو تہٕ وۄنۍ چھُ یہِ پنٕنۍ کِنۍ کران آغس زارٕ پار، خدایا اولاد اوسُم، بہٕ چھُس یژھان أمِس کران کارِ خٲر، مگر یہِ چھُم نہٕ مانان یتھ ایرانس منٛز، جناب بہٕ کرے نیٚبرٕ۔ وۄنۍ چھُ امامس کران توسل، توسل چھُ بہرحال اکھ طاقت تھاوان۔ یہِ بچہِ تہِ ژاو اور تہٕ بہرحال یہِ چھُ وۄنۍ اتہِ کتھ کران۔ ییٚلہِ اورٕ واپس درٛاے، یہِ چھُ أمِس نیٚبرٕ کنہِ ونان، پوترا، وۄنۍ کرکھا ژٕ ایران؟ دوٚپنس، نہ سا، بہٕ کرے۔ دوٚپُن، شاید دیُت نہٕ آغن تٔمِس شفا۔ ییٚلہِ گرٕ آے، 6 صُبحٲے ؤتھۍ، یہِ بچہِ آو۔ دوٚپُس، بابا، وۄنۍ کرے بہٕ ییٚتھۍ ایرانٕے خانٛدر۔ دوٚپُس، ادٕ یہِ گٔے برکت، شُکر خۄدایس۔ دوٚپُس، مگر ییٚتٮ۪تھ بہٕ وَنَے توٚتھٕے چھِ۔ دوٚپُس، ہا گوٚبریا، ژٕ وَن تہرانَس منٛز کُس گرٕ چھُ، بہٕ گژھٕ۔ دوٚپُس، نہ سا، مےٚ چھُنہٕ تہران گژھُن، ییٚتھۍ مشہدَس منٛز۔ درٛاے أکِس گاڑِ منٛز، بہرحال تَتہِ گٲڑۍ، بہٕ دَپہٕ ییٚتیُک، مثلاً تِم ٲسۍ جان فارچُنر ہِش گٲڑۍ اَکھ تُجِکھ مٲلۍ پَتھرو تہٕ درٛاے۔ یُتھُے واتان واتان یہِ چھُ أمِس نِوان أکِس گامَس کُن مشہدَس منٛز۔ مول چھُس دَپان، ہتا وُنہِ خانٛدر چھُے کَرُن، تہرانَے چھُ، کٕم، ژٕ کوٚت یور؟ دوٚپمَس، نہ سا، اگر کَرُن چھُ، بہٕ کَرَے۔ وۄنۍ ما چھُ بَچہِ تہِ مانٕے۔ ییٖتِس کالَس یِم أکِس گَرَس نِش وٲژ، یَتھ نہٕ حالتھا ٲس گَرِچ، سۄ ٲس اَکھ جھونپڑی اَکھ۔ یِمو کوٚر نیٚبرٕ کَنہِ ٹھُک ٹھُک، بَچہِ چھُ أمِس یورٕ وَنان، ناو چھُ یِتھ پٲٹھۍ، کوٗر چھِ یِمَن، یِم ژاے، دوٚپُس، أسۍ سا چَمو قہوٕ قطرہ یِتھ پٲٹھۍ ژاے۔ مول چھُ وَنان کورِ، دوٚپمَس، ہَتَے وُنیُک تام آے نہٕ کٕہٕنۍ، وۄنۍ چھُ آمُت شاید بوٚڑ۔ یہِ چھُ وۄنۍ بِچارِ أمِس دِوان، مٲلِس تہِ آسان تسلی گٔمٕژ۔ خۄدا کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس مُشکِلات آسان۔ بڑا چھِ سخت، یعنی زانہِ کورِ مولٕے کوٗر گرس منٛز آسان۔ دَپان یُتھُے اندر ژاے، دوٚپُس، ہے، تُہۍ کیٛازِ؟ دوٚپُس، اَسہِ ہسا چھُ یہِ بچہِ، تۄہہِ چھو بٔچی، أسۍ کرہو کتھ۔ یہِ کوٗر آیہِ چاے ہٮ۪تھ، یہِ چھِ أمِس دَپان مٲلِس، نہ، یہِ کیٛازِ آے؟ دوٚپُس، بہٕ کرٕ لڑکس سۭتۍ کتھ۔ مۄخصر یہِ لڑکہٕ گوٚو، کوٗر چھَس وَنان، ژٕ چھُکھ پٔزۍ پٲٹھۍ آمُت یور؟ دوٚپمَس، آ، واللہ چھُس بہٕ آمُت ژےٚ خواستگٲری۔ کورِ منٛز چھِ أمِس مٲلِس۔ دوٚپنَس، ژےٚ چھَتھَس بہٕ وُچھمُت؟ دوٚپنَس، نہ۔ مےٚ زانکھا؟ دوٚپُس، نہ۔ دوٚپُس، تیٚلہِ کِتھ پٲٹھۍ آکھ ژٕ؟ دوٚپمَس، ہے، اَتھ چھُنہٕ کِہیٖنۍ، مےٚ چھَکھ ژٕ پَسنٛد، ژٕ کَر خانٛدر، اگر ژٕ چھَکھ پانہٕ رٲضی تہٕ بہٕ کَرٕ، بہٕ وَنہٕ مٲلِس۔ دوٚپمَس، نہ، گۄڈٕ وَن مےٚ، ژےٚ کٔمۍ دیُتُے میون ایڈرَس؟ اللہ اکبر۔ یہِ جوان چھُ چندٕ منٛز کڑان کاکُد۔ یہِ کاکُد ییٚلہِ کورِ وُچھ، أمۍ پرزنوو۔ دوٚپنَس، یہِ کَتہِ اوٚنُتھ؟ دوٚپنَس، بہٕ گٔیوس امام رضا علیہ الصلوۃ والسلام سٕنٛدِس روضس منٛز۔ تَتہِ وَنیوم تٔمِس خادمَس، مےٚ تَتہِ توٚبرُک۔ تٔمۍ دوٚپ، ییٚتہِ چھُنہٕ کِہیٖنۍ۔ دوٚپمَس، دِ خاکہِ رَژھ۔ تٔمۍ تُل یِہوٚے کاکُد ؤٹِتھ، بوٚرُن اَتھ منٛز خاک تہٕ دیُتُن۔ ییٚلہِ مےٚ یہِ خاک منٛز تُل، اَتہِ اوس یہِ متن لیکھِتھ، بوٗزِو، پاک دامنی کۭژاہ ضروٗری چھِ۔ واللہ اگر لڑکہٕ کوٗر آسہِ نا با حیا پاک دامن، أمِس چھُ پانے سانٛز کران فاطمہ زہرا۔ دپان اتہِ چھُ لیکھِتھ، ییٚلہِ أمۍ کورِ یہِ کاکد روٚٹ، یہِ چھُ ودان۔ اتھ چھُ لیکھِتھ، السلام علیک یا علی ابن موسیٰ الرضا۔ میانہِ آبہٕ، میٲنۍ سلام ٲسۍ نَے، بہٕ چھُسے غریٖب گرٕچ کوٗرا۔ وۄنۍ ہیٚژنم ایج گژھٕنۍ ختم، وُنیُک تام کریٚم پانس رٲچھ، گۄناہ کوٚرُم نہٕ۔ مگر وۄنۍ چھَس کھوژان، وۄنۍ گٔژھ نہٕ بہٕ گۄناہن منٛز گژھٕنۍ، لہذا میون سانٛز کر پانے۔ تُہۍ وٕچھِو، پاک دامن، عفیف ٲس، اور أمۍ سُنٛد سانٛز کوٚر پانے حضرت امام رضا علیہ الصلوۃ والسلام۔ لہذا عاشورٲیی جوان گژھِ آسُن با اخلاق، پاک دامن، أچھ پاک، زبان پاک، اتھٕ پاک۔ یہِ چھُ عاشورٲیی جوانس۔ اور بیٚیہِ گژھٮ۪س آسُن عشق، کمیُک؟ شہادت۔ یِتھ پٲٹھۍ شہید بابایی اوس، مٲلِس ماجہِ اوس کھۄر رٹان، ہے، مےٚ دیٖتو اجازت، بہٕ گژھٕ ہا شام جناب زینب کبریٰ سٕنٛدِس روضس کرٕ ہا رٲچھ۔ شہید قاسم سلیمانی، تٔمۍ کورِ ؤنِس، دوٚپُس، مےٚ دِ وٲج۔ دوٚپنَس، بہٕ دِمَے، ژٕ کر دُعا، بہٕ گوٚژھُس شہید گژھُن۔ یہِ گٔے شہید، شہادت گژھِ آسُن۔ لہذا خصوصاً یِمن زن جوان آسن، یِمن گژھِ بہرحال اللہ تعالیٰ سُنٛد چھُ حُکم، اللہ تعالیٰ سُنٛد برکت گژھِ آسٕنۍ، تاکہِ یہِ جوان گژھِ عاشوری جوان گژھُن۔ بس عزادارو، یہِ ٲسۍ عاشورٲیی۔ واریاہ آسہٕ، بہرحال وقت چھُنہٕ کینٛہہ، انشاءاللہ بیٚیہِ ساتہٕ آسہِ موقعہٕ۔ عاشورٲیی جوان گژھِ آسُن با اخلاق، با ہمت، شجاع۔ توے ییٚلہِ سرکار سید الشہداء علیہ الصلوۃ والسلامن تہِ پنُن خانہٕ مول کوٚر، خانہٕ مول۔ حضرت علی اکبر علیہ السلام چھُ عاشورُک جوان کُس اوس؟ ییٚلہِ امام حسینس کانٛہہ تہِ اوس نا گژھان، اگر مےٚ دِ اجازت، امام اوس نہٕ جلدی دِوان اجازت کِہیٖنۍ۔ مگر ییٚلہِ پنُن خانہٕ مول آس، دوٚپنس، بابا، مےٚ دِ اجازت، بہٕ نیرٕ۔ أمِس ووٚن نہٕ بہٕ، دوٚپنس، گژھ گوٚبریا، پۄپھٕ دٮ۪دن ہٮ۪کھ گۄڈٕ اجازت۔ علی اکبر علیہ السلام آو، یہِ ژاو خیمس منٛز۔ کیازِ اولاد دود چھُ واریاہ سخت۔ مرثین منٛز پران چھُ، پرٛٮ۪تھ چھۄکس دوا، اما پۄترٕ زخمس الہٕ یُن چھُ۔ یہِ اولاد دود زانہِ سید الشہداء۔ توے اوس نہٕ جوانس ووٚنمُت نہٕ کِہیٖنۍ۔ لیکھان اَکہِ دۄہ اوس بادشاہ اکھ، أمۍ رٔٹۍ مول تہِ تہٕ نیٚچُو تہِ، دۄنوٕنی دوٚپُن سزا چھُ دیُن۔ کیٛاہ تام خطا اوس، ییٚلہِ مٲلِس لٲگِکھ 50 تعزیرات، مول چھُنہٕ اکھ کران کِہیٖنۍ۔ وۄنۍ اوٚنُکھ أمِس جوان نیٚچُو، یُتھُے یہِ ہٮ۪وان چھُ لایُن، مول چھُ فریاد دِوان، آہ! ییٚلہِ تھوٚد تہٕ أمۍ دوٚپ بادشاہن، رُکِو سا، کوٚرُن أمِس آلو، نہ یوٗرۍ وَل۔ ژےٚ اگر 50 تعزیانہٕ لٲگمٕتۍ، ژےٚ نا کوٚرُتھ نہٕ اکھ کِہیٖنۍ۔ وُنہِ چھُ چٲنِس نیٚچوِس لاینہِ، ژٕ چھُکھ دِوان۔ دوٚپنَس، اے بادشاہ، اوٚتام اوسَم جسمَس لایان، سُہ کوٚرُم برداشت، مگر وۄنۍ چھَم روحَس لایان۔ زانہِ امام حسین علیہ الصلوۃ والسلام سُنٛد۔ دپان ییٚلہِ یہِ جوان کوٚر، دپان حض امام حسین علیہ الصلوۃ والسلام ییٚلہِ سوار کوٚر جناب علی اکبر علیہ الصلوۃ والسلام، دپان درٛاو جناب علی اکبر علیہ السلام، اما امام حسین علیہ السلام بیوٗٹھ خیمہٕ برس پٮ۪ٹھ۔ امہِ پتہٕ آیس جناب فضہ، سوٗز جناب زینب کبریٰ، دوٚپنس، اما فضہ، ژٕ وٕچھ میٲنِس بٲیِس امام حسینس، اگر أمۍ سٕنٛدِس رویہِ نازنیٖنس تغیر گوٚو، مےٚ کٔرۍزِ خبر۔ کینٛہہ وقت گوٚو، امام حسین چھُ میدانس کُن نظر کران۔ دپان، اکھ وقت گوٚو، جناب فضہ گٔے دوران دوران۔ دوٚپنس، اے بیٖب زینب کوٗرِ، وَلہٕ بٲیِس امام حسینس گوٚو تغیر۔ دپان جناب زینب آیہِ، دپان گٔے بٲیِس نِش، دوٚپنس، بٲے صٲبا، علی اکبرس چھا خٲر؟ دوٚپنس، آ بیٚنہِ دے، مگر میون علی چھُ ترٛٮ۪ن دۄہن ہُنٛد بچو۔ میون علی چھُ ترٛٮ۪ن دۄہن تریشہِ ہوٚٹ، یُس تٔمِس مُقابلس منٛز آو، سُہ چھُ سیراب۔ لیکھان حض سید ابن طاووس، دپان جناب زینبن ترٛوو سرِ مبارک زٔمیٖنس پٮ۪ٹھ۔ صدا دیُتُن، یا راد یوسف علی یعقوب۔ اے پروردگارا، ییٚمۍ جناب یوسف رلو یعقوبس، انہٕ ہنا میون یوسف کربلا، علی اکبر اکہِ لٹہِ وٕچھان بیٚیہِ۔ دپان وُنہِ چھُ دعایہِ کران۔ جناب علی اکبر آو واپس، امام حسین درٛاس یورٕ۔ دوٚپنس، پۄترا، ژٕ کیازِ آکھ واپس؟ عزادارو، پوٚترٕ مالیو، جوانو کیُتھ جواب ووٚننس۔ دوٚپنس، بابا، قد قتلنی عطشان۔ بابا، تریشہِ دٲدۍ ژوٚٹُم جگر۔ آے مظلوم کربلا، ییٚلہِ یہِ صدا بوٗزُن، دوٚپنس، پۄترا، انکھ نا پنٕنۍ زبانہِ مبارک، یہِ ترٛاوکھ میٲنِس دہانس منٛز۔ علی اکبرن شاید دوٚپُن، شاید میلٮ۪م تراوت، مگر یُتھُے علی اکبر چھُ زبانہِ مبارک ہٮ۪وان ترٛاوُن، فوراً نِیَن واپس۔ صدا دیُنس، بابا، بہٕ لگے اتھ تریشہِ دٲدِس۔ ژٕ چھُکھ میانہِ کھۄتہٕ تشنہٕ۔ دوٚپُس، نیر علی، پیاران آسی، پیاران آسی بابٕرۍ باب، پیاران آسی پیغمبر، پیاران آسی امیر المومنین، ساقی کوثر۔ اما ییٚلہِ کوٚرُن بیٚیہِ سوال، صدا دیُتُن، اللہم فاشہد، خدایا گواہ روزِ، قد برز الیکم غلاما، سُہ جوان ہا سوٗزمے چٲنِس اتھ وتہِ منٛز، یُس خلقا و خلقا و منطقا شبیہ رسول اللہ صلی اللہ علیہ وسلم چھُ۔ مگر جوانو، عزادارو، ییٚلہِ علی اکبر کینٛہہ قدم درٛاو، گوشے مبارکن گٔیَس آواز، وُچھُن کیٛاہ تام پیوٚو زٔمیٖنَس پٮ۪ٹھ۔ ییٚلہِ نظر دِژٕن، وُچھُن مظلوم کربلا بُتھِ کِنہِ پیوٚمُت۔ دپان بۄن ووٚتھ زیٖنہٕ پٮ۪ٹھ، صدا دیُتنس، بابا، اے بہٕ لگے بلاے اتھ مسافری۔ بابا، ژٕ کیٛازِ چھُکھ پتہٕ نیران؟ دوٚپنس، پۄترا، اے، یہِ حض چھُ اولاد دود۔ ییٚلہِ پیغمبر اوسُم یاد پٮ۪وان، بہٕ اوسُس چانٮ۪ن آین تہٕ گرٛاین وٕچھان۔ اما عزادارو، ییٚلہِ علی اکبر درٛاو، سید الشہداء علیہ السلام چھُ صرف نظر کٔرِتھ اتھ میدانس کُن۔ اکہِ وقتہٕ گوٚو صدا، علیک السلام۔ اے بابا، اے میٲنۍ ٲخری سلام بوزکھ نا۔ لیکھان حض مظلوم کربلاہس، ییٚلہِ گوشے مبارکن گٔیہِ آواز، پتھر بیوٗٹھ، گاہے چھُ تھوٚد وۄتھان، گاہے دِتِن پنٕنۍ زانو زٔمیٖنس، صدا دیُتنس، اے میانہِ کھسوٕنہِ تارکا، ژٕ کوٗتاہ جلدی لوٗسُکھ۔ اما عزادارو، جناب زینبس پیٚیہِ نظر، صدا دیُتنس، بٲے سبا، یپٲرۍ ہا چھِ آواز گژھان۔ دوٚپنس، اے بیٚنہِ بیٚنہِ، وۄنۍ روٗدُم نہٕ چشمن منٛز گاش۔ علی اکبرن نیرنہٕ۔ اما عزادارو، ییٚلہِ علی اکبر زیٖنہِ پٮ۪ٹھ پیوٚو، مظلوم کربلا چھُ فریاد دِوان، اے علی، اے مےٚ سۭتۍ کرو کلام پۄترا۔ حسین گاہے تھوٚد وۄتھان، گاہے پتھر پٮ۪وان، گاہے فریاد ژھٹان۔ تھوٚد اوس وۄتھان تہٕ پٮ۪وان۔ تِم فیاض۔ علی اکبر میٛانیو۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا غريبا، صلى الله عليك يا مظلوما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. اللهم نجنا من الغم الذي نحن فيه. اللهم استر عيوبنا. پروردگارا، شہید شیخ علی اکبر علیہ الصلوۃ والسلام، یِم سٲنۍ جوان رچھُکھ از ہر بلا۔ خداوندا، حلال روزگار کرُکھ عطا۔ یِم پران چھِ، امتحان چھِ دِوان، امتحان چھِ نزدیٖک۔ خدایا، مسافری منٛز چھِ طالب علم، پروردگارا، تِمن کر علمُک تہٕ کامیٲبی ہُنٛد بہار عطا۔ پروردگارا، پرٛٮ۪تھ کٲنٛسہِ پۄترٕ مٲلِس، پۄترٕ ماجہِ تھاو اولادن ہٕنٛز ستھ بہار۔ کورِ مالٮ۪ن، کورِ ماجٮ۪ن ہٕنٛدۍ مُشکلات کر آسان۔ پروردگارا، بحق زہرا سلام اللہ علیہا، کُلہِ بیمارن، مریضن کر شفای عاجل عطا۔ مدِ نظر بیمار، یتھ مجلس منٛز کانٛہہ بیمار، یتھ گامس منٛز کانٛہہ بیمار، شفیع چھُ امام ساجدین زین العابدین علیہ الصلوۃ والسلام۔ خدایا، پننہِ دوا خانُک دوا کرُکھ عطا، پننہِ شفا خانُک شفا کرُکھ نصیب۔ خدایا، شفیع چھُ علی اکبر علیہ الصلوۃ والسلام، بحق مظلوم کربلا امام حسین علیہ السلام۔ پروردگارا، یِمن اولادن ہٕنٛز کمی وُنیُک تام روٗز، پروردگارا، یِم اولادن نعمت نِش چھِ محروم۔ خدایا، تِمن کر اولاد صحیح و سالم عطا۔ خداوندا، تِمن بیٚنٮ۪ن کورٮ۪ن، یِمن کۄچھِ خٲلی، شفیع چھِ خانہٕ مٲلۍ فاطمہ زہرا سلام اللہ علیہا سٕنٛدۍ۔ پروردگارا، ییٚتہِ ؤریَس منٛز کر تِہنٛزٕ کۄچھِ آباد۔ یِمن اولاد سوٗزتھ تِم رچھُکھ از ہر بلا۔ خدایا، بحق امام حسین علیہ السلام، رحمت باران کر اَسہِ عطا۔ خداوندا، ظلم تہٕ ظٲلم کر فنا، حاکم عادل کرُن اَسہِ عطا۔ خداوندا، بحق محمد و آل محمد علیہ السلام، ییٚمہِ دُنیا نیٖتن مومن مومنات، مسلمین مسلمات، اموات حاضرین، تِم کرُکھ غریق بحر رحمت۔ سٲنۍ دوستدار، ہمساے، رشتہٕ دار، یِم یتھ دایرِ حسینیس منٛز ٲسۍ آسان، اَسہِ نِش گٔے جُدا۔ خدایا، تِہنٛزٕ قبرٕ تہِ کر پُر نوٗر۔ اَسہِ کر حج بیت اللہ، زیارت 14 معصومین پاک علیہ السلام نصیب۔ خداوندا، سانہِ وقتُک امام کرُن سانہِ عہد ظہور۔ بلغ إلى أرواح المؤمنين والمؤمنات سيما أموات الحاضرين، أموات صاحب النذران، أموات صاحب السائلين، پرو سورة الفاتحة۔